وَن میانہِ جوانا، میانہِ کنہِ چھُ خۄدا، کرٛہُن رلیا سفیدس سۭتۍ؟ اگر سفید پلوس پٮ۪ٹھ اکھ کرٛہُن ٹیوٚک پیٚیہِ، نوٚن نیرا؟ یہِ کیازِ نہٕ رلان اتھ سۭتۍ؟ تُہۍ دٔپِو، حضرت، نہ، یہِ چھُ نظامِ قۄدرتٕے۔ ژٕ دَپکھ، معنی کیٛاہ؟ نہ حض، یہِ ایگزامپل، یہِ مثال کیٛاہ چھُکھ دِوان؟ بہٕ دَپے، بوز میانہِ جوانا، ییٚلہِ پروردگارن ووٚن، دوٚپُن، اے اہلِ بیتِ رسول، نبی چٲنۍ گرٕ وٲلۍ کٔرۍ مےٚ پاک، امام حسن کوٚر مےٚ پاک، امام حسین کوٚر مےٚ پاک۔ گوٚو، حسین چھُ پاک، یزید ناپاک ہیٚکہِ نہٕ حسین پاکس سۭتۍ رٔلِتھ کینٛہہ۔ خبر تۄہہِ سمجھا؟ حسین کیٛاہ کوٚر؟ کٔمۍ؟ تلا بڑِ ؤنِو یارو، تلا مےٚ دِیِو جواب سٲری۔ حسین کٔمۍ بنوو پاک؟ فاطمہ کٔمۍ بنوو پاک؟ علی مرتضیٰ کٔمۍ بنوو پاک؟ نہ، بڑِ ؤنِو سٲری۔ گوٚو، یُس یِمن نِش یی، سُہ تہِ گژھِ پاک۔ بڑِ ؤنِو۔ یُس امام حسن صٲبس قریب گژھِ، سُہ تہِ گژھِ۔ آ، رۄب تھٲینو سلامت یِمن جوانین۔ یُس وۄنۍ امام حسینس نزدیٖک یی، سُہ تہِ کیٛاہ گژھِ آسُن؟ یُس امام حسین صٲبس سۭتۍ دستِ مبارک پنُن دِیہِ، نالہٕ موٚت کرِ، یِم تہِ کیٛاہ گژھن آسٕنۍ؟ مےٚ دوٚپمس، حسین مبارک ٲسِنَے، رۄبن بنٲو زٲویہِ، کانٛہہ یی نہٕ ژےٚ نزدیٖک، مگر یُس پاک آسہِ۔ جب امام حسین نے 72 جانثاروں کو اپنی گود میں لے لیا، اپنے دست مبارکہ کے ساتھ پکڑا، تو پتہ یہ چلا، معلوم یہ لگا، وہ 72 کے 72 پاک تھے، لیکن جس حسین نے، کربلا کے دولہے نے، جس یزید کے ہاتھ میں ہاتھ نہیں دیا، پتہ چلا وہ یزید، ؤنِو بڑِ، ؤنِو بڑِ، پتہ چلا وہ یزید ناپاک ہے۔ وۄنۍ کیٛاہ چھُ حسینیت؟ گوٚو حسینیتس اگر تُہۍ دوٚیِم ناو ؤنِو، پٲکی۔ اللہ تعالیٰ تھٲینو سلامت، جوانن چھُ توجہ مےٚ باسان۔ اگر وۄنۍ تُہۍ امام حسین صٲبس دوٚیِم ناو ؤنِو، پٲکی۔ اگر بیٛاکھ ناو ؤنِو، عدل۔ اگر بیٛاکھ ناو ؤنِو، انصاف۔ اگر بیٛاکھ ناو ؤنِو، نبی پاکن ہٕنٛدِ دیٖنٕچ تصویٖر۔ اگر بیٛاکھ ناو ؤنِو، رسول رحمتن ہٕنٛزِ تربیتٕچ تصویٖر۔ گویا یہِ چھُ حسینن ہٕنٛز تعریٖف۔ یزید کیٛاہ چھُ؟ ناپٲکی ہُنٛد ناو۔ یزید کتھ چھُ ناو؟ ظُلمُک ناو۔ یزیدیت کتھ چھُ ناو؟ جبرُک ناو۔ یزیدیت کتھ چھُ ناو؟ حق تلفی ہُنٛد ناو۔ یزیدیت کتھ چھُ ناو؟ یزیدیت چھُ تٔتھۍ قٕصس ناو، ییٚمۍ یزیدن فتوا کوٚڑ۔ بہٕ بوزو تۄہہِ، استغفر اللہ، اگر یہِ کتھ تریو سمجھ۔ یزید بدبختن کوٚڑ پننِس دورس منٛز فتوا، دوٚپُن، بیٚنہِ ہیٚکہِ بٲیِس سۭتۍ نکاح کٔرِتھ۔ بیٛاکھ اکھ کتھ، اوترٕ پٮ۪ٹھ ٲسۍ کینٛہہ مفتی صٲب تہِ درٛامٕتۍ، سبیٖل ہُنٛد چھُ آز اہتمام گژھان، ہاں، سڑکن پٮ۪ٹھ چھِ ترٛیش بٲگراوان۔ یہِ چھُ اَسہِ محبت اَمہِ چیٖزُک، چھَنا؟ أسۍ چھِ امام حسین علیہ الصلوۃ والسلام سۭتۍ محبت کران، أہنٛدِس محبتس منٛز چھِ ترٛیش أسۍ بٲگراوان یا تٔہر چھُ کڑان نٮ۪بر۔ کڑُن گژھِ پانے، مرد گژھِ پانے کڑُن، زنان گژھِ نہٕ نٮ۪بر ترٛاوٕنۍ کینٛہہ، زنانہِ چھُ پردٕے ہوت کرُن بس۔ تٔہر کٔڑ نٮ۪بر، ترٛیش بٲگرٲو، یہِ گژھِ بٲگراوٕنۍ۔ یہِ چھُنہٕ کانٛہہ فرض چھُنہٕ کِہیٖنۍ، کانٛہہ سُنت چھُنہٕ کِہیٖنۍ، یہِ چھُ مستحب عمل۔ اگر اِنسان کرِ تہِ ثوابٕے چھُ، نہ کرِ گُناہ گار تہِ چھُنہٕ، مگر أسۍ چھِ أہنٛدِس محبتس منٛز کران۔ اور یہِ چھُنہٕ کانٛہہ بدعت تہٕ شرک کِہیٖنۍ کینٛہہ۔ اگر مےٚ سمکھِ نٮ۪ماز پٔرِتھ، بہٕ تارٕ تٔمِس سمجھ، یہِ چھا جٲیز کِنہٕ نہ۔ یہِ چھُنہٕ کانٛہہ گُناہ کِہیٖنۍ۔ اوترٕ پٮ۪ٹھ ٲسۍ کینٛہہ مفتی صٲب گردش کران سوشل میڈیاہس پٮ۪ٹھ، ترٛیش چیٚنۍ چھِ، یہِ ترٛیش چیٚنۍ چھِ حرام، استغفر اللہ۔ ژٕ وٕچھ، یِم پانے چھِ فتوا دِوان، ترٛیش چیٚنۍ چھِ حرام۔ أمِس چھُنہٕ پَیی آسان حرامٕچ تعریٖف کیٛاہ چھِ وَنان۔ سُے چیٖز چھُ گژھان دُنیاہَس منٛز حرام، یُس حرام کوٚر خۄدایَن تہٕ رسوٗلِ خۄدایَن، قرآنَن تہٕ حدیٖثَن کوٚر حرام۔ کسی مفتی کے کہنے سے کوئی چیز حرام نہیں بن جاتی ہے۔ ایسا لوٗٹھ ہے کیا؟ یِتھ کٲٹھۍ چھا لوٗٹھ کینٛہہ؟ البتہ یہِ چھُ جٲیز، اگر کانٛہہ کرِ، کرِ کانٛہہ، ثوابٕے چھُس، نہ کرِ کانٛہہ، گُناہ گار تہِ چھُنہٕ کینٛہہ۔ اللہ تعالیٰ کٔرِن اَسہِ سٲنِس نارَس گُلزار۔